Hai pe pipe, este 10 km. Tele că este direct conectat. Sau te e minga sa. Suces weekendas issue. Ai și poți să scani cât pe home. Sunt gata. Home ul ai scun 1 km, uite. Bucos mult par. Ai că e ca și voi în tai pe. Eu cum îmi cotă gasa, îmi ză. Eu mă și eu ia ia. Ai să spăta ni rasans pe. Și monga vagar. Ia și monga pe pur că. Ai să pipe, hoite direct. Ai că să sau bici. Bună cel tia. چلو شکر الحمدللہ اسی یتس وکنس کلنترسی منز کونتری یتس لوگن رحمت باران اسی امید کران یس روت چھ یہ اس اس خطر رحمت باران انشاءاللہ انشاءاللہ شکر الحمدللہ صبح کھ تم ساتھ اس اخ موسم وکنس دعا تہ مونگیمو انشاءاللہ اللہ تعالی تھین قبول اسی امید یتس لوگن وکنس روت یہ اس خطر رحمت باران اس خطر شین روت یہ اس فائدہ خطر آز یتس بی کلنترا آمت یتس کونتر اسی یہ وچھان کہ اس اوتر آبچ حالات اس تم نش بہتر ریتت آبچ سطح کم گمت ہریام چھن کہین اسی یتت وچھان چھ تھی اس بنمس علاقس کھوئی واگور اپر آب نیران چھ کیا چھ تھی وچھان یتت یہ نالے نیلی مز کی گرٹ آب اوکن گھان یہ وچھ آنچ سو گرٹ نہ کہین یم پی ایچ ای ول ونا کی آنچ ہوتے چھ فشریز تتہ دہ ٹو پانچ تمن بند صرف کس آنچ ونکس چلان اس وچھ باقی اس پہ یہ گنڈمت یتن مگر یہ تیوت آب سما کہین یت یہ بنمس علاقہ چاہے کھوئی سنگروم لالٹ امرگڑھ سیر ووگوب کرانگ چون پنج پور پوت کھا مقام نوپور شراکواڑا واگورا علاقہ یہ ہک سوری ونکس یہ حالات سفائس کرت کہین تو ونان ساروی برو اس اللہ تعالیٰ دعا کر کہ رحمت باران گھے یون تاکہ یہ اس باغاتن خطر تیس ٹریشنز اس حالات ونکس کرائسس یہ گھے رزالو کیاز کہ وچان کہ یتس ونکس آمت بنمہ علاقہ بیس ہرم علاقہ تم سری آئے وچنے کہ یتھ کیا صورت حال اس وچ یہ اگر تم وچو ونکس برابر کلنترا البتہ یتس کیا عبدل غنی صاحب یہ دلیل تہ گمت کہ اس یتھ اس کلنترا نش آب بون وسان یمن ہند ون کہ اس تجربہ پن کہ یم سات سرنزس پہ بے شمار پائپ لج نتیج درو کلنترا نش آب واتان کہین یہ کیا گن صاحب یتک یہ ونان مے نش گرٹ تہ چلان یم فارم ہاؤس تس گھان بند یہ بے شمار پائپ لگان یمن ہند ون اخ وقت اخس صرف اس بن یت علاقس یپ چاہے واگورا کھوئی یت چلان کریڈی اپر اس آب چلان باقی حض اس یہ بڑ بے شمار آب روزان مگر ین پہ بے شمار پائپ لاجک تم سی گو یہ چیز کہ یور چھ آب واتان خشک سیلی اس ونکس ڈرائی سپیل سہ بوڑ بار اخ ریزن اخ مگر اگر شاید
واریاہ زیادٕ بے شُمار پایپہٕ آسان لاجمَژ، ییٖژ دِقت گژھِ ہے نہٕ کِہیٖنۍ، یہِ چھِ مےٚ باسان، بہٕ ہٮ۪کہٕ غلط تہِ ٲسِتھ، مگر یہِ مےٚ ییٚتہِ فیٖڈ بیک روٚٹ برادٔری نِش تِمَن ہُنٛد وَنُن چھُ۔ دوٚیِم چیٖز چھِ سٲنۍ کوٗشِش، تمام برادٔری چھُس بہٕ وَنان، اِنشاء اللہ یُس ییٚتہِ اَسہِ ووٚنُکھ یہِ چون چیمبر یَتھ منٛز یہِ آب بۄن کُن وَسان چھِ، یہِ حظ چھِ گژھان ہیٚرِ کِنۍ لاجَکھ پایپہٕ نٔے نٔے سٹور بَنان چھِ، یور واتہِ نہٕ آب کِہیٖنۍ۔ اس لیے آسہِ سٲنۍ کوٗشِش، یُس اَسہِ اوترٕ ایسٹِمیٹ تہِ بَنوو، کہِ ڈایریکٹ گژھِ سرٛنٛزٕ پٮ۪ٹھ پایپ واتٕنۍ یور کَلَنترٛا، کَلَنترٛا پٮ۪ٹھ دِمو أسۍ یُس اَتہِ پٮ۪ٹھ نٔو پایپ اَسہِ ترٛوو برابر پوتکھا تامَتھ یا تمہِ آنوٲڈٕس، تاکہِ ڈایریکٹ وَسہِ کَتہِ پٮ۪ٹھ سرٛنٛزٕ پٮ۪ٹھ۔ کَلَنترٛا پٮ۪ٹھ چھُ گوٚمُت حَلہِ مُشکِل کُنوُہ کِلوٗ میٖٹر، مگر ییٚتہِ پٮ۪ٹھ چھِ سرٛنٛز اَسہِ 7 کِلوٗ میٖٹر وٕنہِ پینڈِنٛگ۔ تہٕ بیٚیہِ چھِ أسۍ ڈِپاٹمنٹَس تہِ وَنان، ایٚکٕسپٲٹَن وَنان، تُہۍ وٕچھِو اگر تُہۍ بے شُمار پایپہٕ دِیِو کیٛاہ، اگر یِژھ سُچویشَن گژھِ أسۍ ہٮ۪کوا پَتہٕ یہِ حظ یہِ کرٛایسِز، أسۍ ہٮ۪کوا ساروِیَن یِمَن أسۍ دِوان چھِ اَتھ پٮ۪ٹھ سُہ کیچمٮ۪نٛٹ ایریا ترٛاوان چھِ أسۍ سرٛنٛزَس پٮ۪ٹھ، کیٛاہ تِمَن واتیٛا یہِ آب؟ أسۍ چھِ تِمَن وَنان، أسۍ چھِ گِلیرِنٛگ اٮ۪کزامپٕل وٕنۍکٮ۪نَس کہِ یِم کَوَر ریڈ پٮ۪ٹھ اَتھ پٮ۪ٹھ ترٛیش ٲسۍ چٮ۪وان، أسۍ چھِ بے شَک اَسہِ چھِنہٕ کانٛہہ گِلہٕ شِکوٗ، مگر اَکھ شِکایت چھِ اَسہِ تِمَن جٲیی شِکایت یِم اَمہِ نُمٲیِنٛدٕ ٲسۍ کہِ تۄہہِ حظ نِیو دٔچھِنۍ کھووُر بے شُمار پایپہٕ، مگر یُس علاقہٕ وٕنۍکٮ۪نَس کینٛہہ ؤریو پٮ۪ٹھ، آز گوٚو تھوڑا زیادٕ پَہنَس، مگر کینٛہہ ؤریو پٮ۪ٹھ چھِ أسۍ وٕچھان نہ چھِ فِلٹٲڈ ایریا یِمَن علاقَن ہُنٛد مےٚ ناو ہیوٚت، نہ چھِ ترٛیش واتان، واریاہ قِلت چھِ تَتہِ لُکَن۔ دٔچھِنۍ کھووُر نیوٗ تۄہہِ اَصٕل، مگر گۄڈٕ اوسوُ تۄہہِ اَمہِ علاقُک سونٛچُن، یِمَن ترٛیش ٲس چَلان کہِ یِمَن کِتھ کٔنۍ روزِ گۄڈٕ ترٛیش، تمہِ پَتہٕ اوسوُ تۄہہِ دٔچھِنۍ کھووُر نیُن۔ تہٕ اِنشاء اللہ سٲنۍ آسہِ کوٗشِش کہِ أسۍ کَرو کوٗشِش کہِ سرٛنٛزٕ پٮ۪ٹھ گژھِ یہِ پایپ وَسٕنۍ، بیٚیہِ تُلو آز بیٚیِس ڈِپاٹمٮ۪نٛٹَس سۭتۍ۔ اَسہِ چھِ کہِ ذہنَس منٛز یہِ تجویٖز یِوان کہِ ایز اے لے مین أسۍ وٕچھو اگر سُہ تجویٖز اَسہِ باسے صحیح ڈِپاٹمٮ۪نٛٹ اِنجیٖنٔرِنٛگ حِساب، تاکہِ لوٗکَن مہ واتہِ اِمِجیٹ راحت۔ باقٕے چھِ أسۍ سٲری دُعا کَران کہِ کینٛہہ دۄہَن تامَتھ رحمتہِ باران خٲطرٕ چھِ أسۍ اُمیدوار، رٔتِس اُمیدوار، تہٕ اَسہِ چھِ اُمید تَمہِ سۭتۍ سۄ گژھن کرٛایسِس کَم، تہٕ تیٖتِس کالَس تہِ وٕچھو أسۍ یِمَن دۄہَن منٛز ڈِپاٹمٮ۪نٛٹ کیٛاہ ہیٚکہِ کٔرِتھ۔ بہٕ چھُس تَمام حظ وٕنۍکٮ۪نَس چھِ مےٚ اورٕ فیٖڈ بیک، چاہے ووکُم چھا، کرٛانٛگ شوٗن چھا، پٲنٛژھ پوٗر چھا، نوٚو پوٗر چھا، سنٛگروٗم علاقہٕ چھا، کھُیی علاقہٕ چھا، واگوٗرا علاقہٕ چھا، اوترٕ ٲسۍ یَپٲرۍ ہیٚرِم علاقہٕ، تَتہِ تہِ وٕچھ اَسہِ واریاہ آبٕچ شِکایت۔ أسۍ چھِ تِمَن وَنان اِنشاء اللہ سٲری چھِ لٔگِتھ، اِنشاء اللہ أسۍ تھاوو تِتھ کَنٮ۪تھ یَتھ پٕلین بَنٲیِتھ یُتھ نہٕ فیوٗچرَس منٛز یِژھ کانٛہہ کرٛایسِس گژھِ کِہیٖنۍ۔ بیٚیہِ مٔنٛگِو اللہ تعالیٰ ہَس کُن کٔرِو ساروی برٛونٛہہ دُعا کہِ اَسہِ گژھِ ہے رحمتہِ باران سۭتۍ فیضیاب گژھُن، ییٚمہِ سۭتۍ اَسہِ ہَشہِ مُلک کھُٹ۔ حضرت، بہٕ اوسُس کَران أمِس کیٛاہ چھِ پی ایچ کِس چیٖف صٲبَس گُزٲرِش کہِ سُہ گوٚژھ یِم پَنٕنۍ اعلیٰ حضرات سوزٕنۍ یَتھ علاقے کٔنٛڈی کَلَنترٛا پایِنَس کُن ناگبَل تانٮ۪تھ، یُس یِم پایپہٕ لٲنہٕ وورٕ اِشوٗ چھِ کَران، یِم گٔژھۍ اَمیُک وٕچھُن ییٚتہِ چھا آب اَسہِ رِزٲرٕو کِنہٕ کِہیٖنۍ چھُنہٕ اَسہِ آب رِزٲرٕو۔ یِمَے لٲنہٕ ترٛاوان چھِ یورَے نالہٕ بِلکُل خۄشک گوٚمُت چھِ اَسہِ، اَسہِ چھِنہٕ پانَس ترٛیش، یِم کَتھ پٮ۪ٹھ لٲنہٕ سُہ ہَسا ترٛووُکھ یَپٲرۍ اَسہِ، تہٕ کیٛاہ چھِ نا۔ اِسلیے چھِ أسۍ گُزٲرِش کَران أمِس یہِ سۭتۍ پنٛنٮ۪ن اعلیٰ حضراتَن گۄڈنٮ۪تھ یور یِم نَیہِ نَیہِ لٲنہٕ کھالان چھِ یورٕ، یہِ دِیہِ ہے نظر نالَس چھا ییٖژ گُزٲرِش آب نِنٕچ کِنہٕ کِہیٖنۍ نہٕ۔ اَسہِ حظ چھِ ڈیلی ڈیلی ییٚتہِ آسان یِم نوپورِ پٮ۪ٹھ کھسان، حبیٖب صٲب چھِ کھسان یور، یِم چھِ کھسان یور، ییٚلہِ وٕچھان چھِ آب چھُنہٕ یِم نالَس ٹوٹَل کُنی حظ، ییٚمہِ نالہٕ منٛز چھِ أسۍ پَکان وٕنۍکٮ۪نَس کیٛاہ چھِ نا چَپلیو پیٚٹھۍ۔